मुर्गी के पास 24 घंटे, 24 घंटे के अंदर अंदर आपको यहाँ खा واے خدا السلام علیکم وعلیکم السلام اچھا ٹھیک ہاں ٹھیک ہے گبریا سٲنۍ کٲم چھِ پاور شیرن تہٕ پاور شیرن ترٛاوٕنۍ سون ویٖڈیو ویٖڈیو وٕچھان چھِ تِم چاہے بٲے چھِ باقٕے ؤنِو یِم تہِ سٲنۍ اَسَلامُ علیکُم دوستو اُمید چھِ تو آیا ہے کیا گھنٹہ لے کر جائے گا